وٕنکیٚنَس حظ چھِ اکھ دُکھد اپڈیٹ برونٛٹھ کُن یِوان، یَتھ منٛز زَن دۄن بَچَن ہُنٛد موت چھُ سپدیومُت حظ۔ سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گوٚمُت، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ، سُہ وَنو بہٕ تۄہہِ سورُے کینٛہہ ویڈیوَس منٛز۔ یہِ ویڈیو کٔرۍزیو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ ضروٗری شیئر۔ بیٚیہِ اگر تُہۍ نٔوۍ چھِ یَتھ پیجَس پٮ۪ٹھ آمٕتۍ، گۄڈٕ لَٹہِ آمٕتۍ چھِو، تیٚلہِ کٔرِو ضروٗری فالو، تاکہِ تَتٮ۪ن واتہِ ہر کانٛہہ اپڈیٹ۔ وَننہٕ چھِ یِوان گوری پورہ کنگنَس منٛز، یعنی کہِ ڈسٹرکٹ گاندربلَس منٛز، یَتھ منٛز زٕ بَچہِ چھِ کران کٲم، یِم چھِ نہر کنالَس منٛز گژھان۔ وَننہٕ چھِ یِوان اَتہِ چھِ یِمَن کٲم گژھان، یِم چھِ اَتہِ أتھۍ منٛز ڈُبان۔ تہٕ اَمہِ پَتہٕ چھِ یِمَن دۄنوٕنی ہُنٛد موت سپدان، وَننہٕ مُطٲبِق تہٕ رپورٹ مُطٲبِق۔ تہٕ یِمَن ہُنٛد ناو کیٛاہ چھُ اوسمُت، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ اللہ تعالیٰ گژھِ رحمت سٲنِس کشمیٖرَس پٮ۪ٹھ کَرُن۔ دردناک واقعس پٮ۪ٹھ چھِ خطرناک دردناک واقعہ برونٛٹھ کُن حظ یِوان۔ تُہۍ وٕچھِو حظ کشمیٖرَس وٕنکیٚنَس کیٛاہ کیٛاہ چھِ گژھان، أسۍ حظ چھِ پانَے یِمَن چیٖزَن ہٕنٛدۍ ذِمہٕ وار حظ۔ مگر بَڑٕ دُکھ چھُ لگان اَمہِ ساتہٕ، ییٚمہِ ساتہٕ بوزان چھِ یہِ واقعہ کِتھ پٲٹھۍ چھِ پیش یِوان۔ وَنان چھِ، أمۍ سُنٛد ناو چھُ اوسمُت، ناو چھُ عائشہ اوسمُت، تہٕ أمۍ سٕنٛز ایج چھِ 4 ؤری چھِ ٲسمٕژ۔ تہٕ اَتھ منٛز چھُ بیٛاکھ اَکھ لٔڑکہٕ اوسمُت، ییٚمِس زَن محمد عمران چھُ اوسمُت ناو، ییٚمِس زَن ایج چھِ وٕنہِ 6 ؤری چھِ حظ ٲسمٕژ۔ وٕنہِ کیٛاہ حظ وٕچھِ یِمو یَتھ دُنیاہَس منٛز حظ۔ مگر وٕنکیٚس چھِ دُکھد واقعہ حظ برونٛٹھ کُن یِوان، گاندربل، ڈسٹرکٹ گاندربل، گوری پورہ کنگنہٕ پٮ۪ٹھ۔ مےٚ نہ حظ چھِنہٕ یَتَن تَران سَمٕجھ یہِ کہِ اَسہِ کشمیٖرَس کُس نظر حظ لٔج۔ یہِ ویڈیو حظ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، اَتھ مُتعلِق کیٛاہ یی بیٚیہِ لیٹسٹ اپڈیٹس کَرٕ بہٕ تۄہہِ واتناونٕچ کوٗشِش۔ تُہۍ ٲسِو پیج ضروٗر فالو حظ کٔرِتھ، بیٚیہِ کٔرۍزیون ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔